تمام میڈیکل سٹور وٲلۍ عہد کران، خوفِ خدا آسٮ۪کھ، یژھ پژھ آسٮ۪کھ، پگاہ چھُ قبرِ منٛز وسُن۔ فمن یعمل مثقال ذرة خیرا یرہ، أکِس أکِس پوائنٹُک حساب دیُن۔ سُہ دپہِ، کروڑوں بھی مجھے دے دو، میں ایک مسلمان کے بچے کی زندگی برباد کرنے پر کروڑ روپیہ نہیں دوں گا۔ مسلمان، تٔمِس مسلمانس لعنت، یُس ڈرگس آسہِ کٕنان۔ سُہ میڈیکل سٹور چھُ زالنس لایق، ییٚتٮ۪تھ ژوٗرِ ژوٗرِ آسہِ مسلمان کورٮ۪ن، مسلمان جوانن یِوان کیٛاہ نشن ہٕنٛدۍ انجیکشنز دِنہٕ۔ یُس یہِ کٲم چھُ کران، یہِ نہ چھُنہٕ مسیحا کینٛہہ، یہِ نہ چھُنہٕ مسلمانن ہٕنٛز دگ بٲگراوان کینٛہہ، یہِ چھُ مسلمان معاشرس دگ۔ ڈاکٹری تہٕ ڈاکٹری پیشس سۭتۍ یِم انسان چھِ، یہِ چھُ سُہ پاک مشن، یِم دگہِ چھِ آسان معاشرس ستاوان، یہِ پیشہٕ چھُ تِم دگہِ کم۔ مگر آز چھِ واریاہن جاین تِم انسان نظرِ گژھان، یِم دگ کم کرنہٕ کہِ بجایہِ دگ بڑراونُک یِمن ہُنٛد کیٛاہ مشن چھُ کیٛاہ؟ واریاہ کینٛہہ، کُنہِ کُنہِ جایہِ تِم ڈاکٹر تہِ انوالو، کُنہِ کُنہِ جایہِ تِم میڈیکل سٹور تہِ، دوا کمپنی تہِ، دوا ایجنسی تہِ انوالو، یِم زن سُہ کامہِ چھِ کران، ییٚمۍ سٲرسٕے مسلمان معاشرس دگ چھِ تُجمٕژ۔ کۭژاہ ماجن چھُکھ دگ تُلان یا دوا کٕنن والیا؟ یا یُتھُے یا گرس منٛز أکِس ماجہِ، یُتھُے یا گرس منٛز أکِس مٲلِس، یُتھُے یا گرس منٛز أکِس کورِ شوہر کیٛاہ چھُ آسان منشیاتُک شکار گوٚمُت، یا تتہِ چھِ واریاہ دگ وۄتھان۔ ہے، ژٕ ہٮ۪کہٕ دگ بٔلرٲیِتھ، دگ کم کٔرِتھ تہِ پنُن گرٕ آباد کوٚرمُت، مگر ژٕ چھُکھ شیطٲنی کامہِ کران، دگ تُلِتھ چھُکھ ژٕ پنُن گرٕ آباد کران۔ اور یہِ زان، یُس تہِ کٲنٛسہِ مسلمان گرس، کٲنٛسہِ تہِ انسان سُنٛد گرٕ برباد کرِ، تمہِ برونٛٹھ چھُ تٔمۍ سُنٛد گرٕ آسان برباد۔ ہے کھوژ، ہے کھوژ، ہے کھوژ، یِم رۄپیہِ، حرام چہِ رۄپیہِ وٕچھِتھ ما گژھ خۄش؟ حرامُک بینک بیلنس وٕچھِتھ ما گژھ خۄش؟ کھوژ سۄ موج یتھ ژےٚ بد دعا آسی دِوان، کھوژ تٔمِس بیٚنہِ یتھ ژےٚ بد دعا آسی دِوان، کھوژ تٔمِس لوٗر ڈٔکوِتھ پکناون وٲلِس مٲلِس یُس ژےٚ بد دعا آسی کران، تِم ہا کرن چانہِ جوٲنی وٹٕسۍ۔ اللہ تبارک و تعالیٰ دِیِن اسہِ دگ بٔلراونُک مشن برونٛٹھ پکنُک توفیق۔ یِم سوسایٹی سانہِ دگ بٔلراوان چھِ، ذمہ دار ڈاکٹر، اسہِ دِیِن تِمن ہُنٛد قدردان بننُک توفیق۔ یِم ڈاکٹر تہٕ یِم اتھ پیشس سۭتۍ وابستہٕ شیطان جُڑِتھ چھِ، یِمو معاشرس دگ چھِ تُجمٕژ پننیو حرام آسٲیشو خٲطرٕ، اللہ تعالیٰ دِیِن یتھ سوسایٹی یِمن زمانہٕ کیو شیطانو نِش نجات۔